السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله الطيبين الطاهرين، ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: أنا مدينة العلم وعلي بابها. صلوات الله. ساروی کھۄتہٕ برونٛہہ تۄہہِ سارنٕے بُزرگوارن، یِمن پننٮ۪ن عزیٖزن ہٕنٛدِس خدمتس منٛز، بعد از امام زمان عجل اللہ تعالیٰ فرجہ الشریف، علماء کرام، رہبر معظم، مراجع کرام، تُہنٛدِس خدمتس منٛز چھُس مولود کعبہ حضرت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس خوشی ہٕنٛدِس موقعس پٮ۪ٹھ تۄہہِ سارنٕے مبارکباد پیش کران۔ انشاءاللہ، أمِس آگہٕ سٕنٛدِ برکتہٕ یُس تمنا اوس پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمس، کہِ پرٛٮ۪تھ کُنہِ خٲطرٕ چھُ، اگر انسانس کُنہِ جایہِ آسہِ گژھُن، کُنہِ گرس منٛز آسہِ اژُن، کُنہِ شہرس منٛز آسہِ اژُن، کُنہِ مُلکس منٛز آسہِ اژُن، تتہِ چھُ ضروٗری آسان انسانس گۄڈٕ دروازٕ ژھانٛڈُن۔ لہذا یُس مدینۃ العلم چھُ، رسول اللہ صلی اللہ علیہ وآلہ وسلم تِم فرماوان، بہٕ ہا چھُسو علمُک شہر، مگر میون دروازٕ چھُ امیر المومنین۔ صلوات پٔرِو۔ اور الحمدللہ، أسۍ چھِ تٔتھۍ بہارس منٛز، یِم چھِ اَسہِ ییٚتٮ۪تھ برونٛہہ کَنہِ حضرت زہرا سلام اللہ علیہا سٕنٛدِ باغٕکۍ پوش، یِم اَسہِ یِم بچہِ چھِ۔ بہٕ چھُس بہرحال گُزٲرِش آسان کران پننٮ۪ن عزیٖز اُستادن تہِ کہِ یِم مہٕ زٲنِوُکھ تُہۍ، یِم چھِ اَسہِ گامٕکۍ بچہِ، یِم چھِ فلٲنۍ سٕنٛدۍ بچہِ، نہ، بلکہِ یِم چھِ اَسہِ اَمی باغٕکۍ، جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ باغٕکۍ تِم پوش، یِم انشاءاللہ الرحمن یِہٕنٛز خوشبو نہ صرف آز بلکہِ وقتہٕ کِس امامس، امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِ خٲطرٕ وتھ ہموار کرن۔ لہذا یہِ چھُ سُے اکھ مقصد۔ بس بہٕ نِمہٕ نہٕ تُہُنٛد وقت کینٛہہ، سٮ۪ٹھاہ بوٗزوٕ الحمدللہ، أسۍ گٔے سٮ۪ٹھاہ مستفید۔ جناب نذیر صٲبن تہِ بہتریٖن کتھٕ کرِ، یعنی واقعاً چھِ أسۍ بے خبر۔ یہِ چھُ علامہ ذیشان حیدر جوادی علی اللہ مقامہ فرماوان، دپان، کٲشُر قوم چھُنہٕ بے عمل، یِم چھِ بے خبر۔ واقعاً چھِ أسۍ بے خبر۔ یعنی اَسہِ چھُ گوٚمُت، مےٚ دِیٖزیو معٲفی، مےٚ چھُ بچن سۭتۍ زیادٕ وۄنۍ کتھ کرٕنۍ امہِ پتہٕ، مگر بُزرگن چھُس یِہنٛدِ خٲطرٕ۔ اَسہِ چھُ گوٚمُت کمثل الحمار یحمل اسفارا۔ أسۍ چھِ بوٚڑ بیگا ترٛاوان بچس نٲلۍ۔ أسۍ چھِ بچس ہاوان، نہ، ژےٚ چھُے انٕنۍ 100%، ژےٚ چھُے انٕنۍ، اگر 60 آے گرٕ ییٖزِ نہٕ۔ أمِس چھِ أسۍ یُتھ پریشرایز کران بچہِ کہِ یہِ بچہِ چھُ پتہٕ پنُن مقصد، پنُن مُدعا، یہِ چھُ أمِس مٔشتٕے گژھان۔ لہذا اگر اسہِ پتہ آسہِ، نہ، بہٕ ہٮ۪کہٕ کم وقتس منٛز، بہٕ ہٮ۪کہٕ کم پونٛسس پٮ۪ٹھ تہِ، اگر مےٚ اطلاع آسہِ، انفارمیشن آسہِ وقتس پٮ۪ٹھ، بہٕ ہٮ۪کن یہِ بچہِ تتھ مقامس واتنٲیِتھ یتھ نہٕ کانٛہہ 30 ؤری گٔژھِتھ تہِ واتہِ۔ وٕنی کٔر یِمو بہتریٖن اکھ مثال عرض۔ بہرحال، بہتریٖن فرموو یِمو کہِ اگر نمازِ شب چھِ أسۍ معموٗلی، چھِ أسۍ باسان شاید صُبحٲے چھُ وۄتھنُے یوت۔ علامہ اقبال علی اللہ مقامہ چھُ فرماوان، مےٚ یہِ دیُت چھُ، سُہ چھُ سحر خیزی ہُنٛد۔ ییٚلہِ بہٕ سحرس اوسُس وۄتھان، مےٚ ٲسۍ تِم اشعار یِوان ذہنس منٛز، یِم نہٕ مےٚ سوٗنٛچمٕتۍ ٲسۍ آسان۔ علامہ قاضی طباطبائی علی اللہ مقامہ، تھدِ پایُک عارف انسان۔ تٔمۍ سُنٛد شاگرد چھُ آغائے بہجت، آیت اللہ العظمیٰ بہجت، ناو آسیو بوٗزمُت تۄہہِ۔ تِم فرماوان، یُس نمازِ شب پرِ، پتہٕ گژھٮ۪س نہٕ مُشکل آسان، مےٚ پٮ۪ٹھ کٔرِن لعنت۔ یعنی یہِ چھُ کانفِڈنٹ تٔمِس۔ وٕنکیُک سون اُستاد حضرت آیت اللہ جواد آملی، تِم ٲسۍ پننِس درسس منٛز ونان، ییٚمۍ نہٕ نمازِ شب چھُ پوٚرمُت، تٔمِس چھُنہٕ حق میٲنِس درسس منٛز روزنس۔ کیازِ؟ دوٚپُن، میٲنۍ کتھ یی نہٕ سمجھ تٔمِس، ییٚمۍ نہٕ نمازِ شب آسہِ پوٚرمُت۔ یہِ چھُ اکھ معیار آسان۔ البتہ أسۍ ونو نہٕ وٕنکیٚس، ہتا آیت اللہ بہجت علی اللہ مقامہ بیٚیہِ آگاہ، تَلہٕ سا مےٚ دپ کانٛہہ وظیفہٕ، بہٕ گوٚژھُس کامیاب گژھُن۔ دوٚپمَس، گژھ نماز پر اول وقت، اول وقت پر نماز، بس بیٚیہِ مہٕ کر کِہیٖنۍ۔ ہتا بیٛاکھ شخص آو، دوٚپمَس، نہ حظ، مےٚ وَن عمل، بہٕ وٕچھن وقتُک امام، امام زمان عجل اللہ تعالیٰ فرجہ شریف وٕچھن، مےٚ وَن حظ عمل۔ دوٚپمَس، نیر وٲجبات دِ انجام، محرماتن نِش روز دوٗر۔ دوٚپمَس، نہ حظ، مےٚ وَن حظ۔ آیت اللہ بہجت ووٚتھُس، ژےٚ کیٛاہ چھُے کَرُن امام وٕچھِتھ؟ شُمرن کیٛاہ وٕچھ امام حسین؟ پتہٕ کیٛاہ کوٚر؟ لہذا ژٕ کر سُہ عمل، ژےٚ گژھی پانے یُن وقتُک امام چٲنِس۔ ہو، بہٕ وَنہٕ گۄڈٕ یہِ کہِ چوٗنٛکہِ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، یِم بچہِ اَسہِ برونٛہہ کنہِ چھِ یا یِم تہِ مکاتب چھِ، یہِ چھُنہٕ ضروٗری مثلاً أسۍ دَپو نہ حظ تنظیٖم المکاتبٕے نہ، باب العلم ٲسۍتن۔ کُنہِ تہِ مکاتبٕکۍ یِم بچہِ چھِ، یِم چھِ اَتہِ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ لہذا یِم چھِ پوش اَمہِ باغٕکۍ، باب العلم سٕنٛدۍ اولاد چھِ یِم۔ یِمن پزِ رٲچھ کرٕنۍ۔ مےٚ اوس، شاید مےٚ پیوٚو وٕنکیٚس یاد، کاش راتھ آسہِ ہا مےٚ اعجاز صٲبن جناب دیُتمُت، وٕنکیٚس أمۍ سٕنٛدِ کتھو سۭتۍ پیوٚو مےٚ یاد کہِ سُہ ٹاپک چھُ وُنہِ یِتھے پٲٹھۍ۔ سُہ یاد، یِم بچہِ چھِ زندانِ شامٕکۍ چراغ۔ بوٗزِو وۄنۍ زندانِ شام، بس۔ زندانِ شام کتھ ونان؟ أسۍ چھِ وٕچھان ظٲہری زندانِ شام، یُس زن یزیدن اوس بنوومُت اتھ دمشقس منٛز۔ تتہِ ٲسِن تھٲومٕتۍ تِم بچہِ، مگر تِمو بچو ییٚمہِ ساتہٕ آز، خۄدا کٔرِنو سارنٕے امیر المومنین سٕنٛدِ پاسہٕ شامٕچ زیارت نصیب۔ ییٚلہِ آز چھِنہ گژھان، وٕچھان چھِ یُس تخت نشین اوس، یُس خاصن سۭتۍ اوس اکھ ملاقات کران، عامن سۭتۍ اوس، تٔمۍ سُنٛد قبر تہِ چھنہٕ وٕنکیٚس نمودار۔ اور یۄس کوٗر ٲس زندانِ شامس منٛز، ییٚتہِ انہِ گٹہٕ ٲس، تٔمۍ سُنٛد حرم چھُ وٕنکیٚس گرزان۔ یِتھے پٲٹھۍ یِمن بچن چھُ زندان، مگر کُس زندان؟ اکھ چھُ ذٲکرن تہِ ووٚنمُت منٛزٕ زندان، یہِ چھُ ساروی بوٗزمُت۔ کہِ زندان کتھ چھِ ونان؟ یِمن چھُ وٕنکیٚس زندان مُختٔلِف۔ یِتھ پٲٹھۍ نذیٖر صٲبن تہِ فرمو، اعجاز صٲبن تہِ فرمو، زندان چھُ یِمن وٕنکیٚس گۄڈٕنی سوشل میٖڈیا، چھُ اکھ زندان۔ بہٕ چھُس کران کوٗشِش بچس نظر چھُس تھاوان، الحمدللہ تھاوٕنۍ تہِ چھم، مگر تمہِ پتہٕ چھُ یہِ زندان أمِس تیُتھ اکھ چیٖزا، یہِ چھُ دپان امہِ منٛز گوٚژھُس بہٕ ژلُن۔ یہِ کُس اکھ زندان چھُ؟ یعنی یُس فرماوان چھُ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، "الدنیا للمؤمن سجن"، دنیا چھُ مومن سٕنٛدِ خٲطرٕ زندان۔ کیازِ؟ یہِ دپہِ ہا بہٕ کرٕ یہِ کٲم، مولا چھُس دپان نہ۔ لہذا یہِ چھُ روزان پتہٕ۔ یِتھ پٲٹھۍ قٲدی چھُنہ آسان، أمِس چھُ آسان پرٛٮ۪تھ کانٛہہ فیسلٹی چھےٚ أمِس آسان مہیا، أمِس یہِ دِن تی چھُس کرُن۔ یِتھے پٲٹھۍ مومنس یہِ حُکمِ خۄدا آسہِ تی چھُس انجام۔ لہذا یِم زندانِ شامٕکۍ چراغ، مقصد چھُ یہِ، یتھ مُفسد ماحولس منٛز وٕنکیٚس اسہِ بچہِ چھُ، یتھ ماحولس منٛز بچہِ چھُ، چاہے سُہ سوشل میٖڈیاہُک زندان چھُ أمِس، چاہے دوستن ہُنٛد زندان چھُ، چاہے أمِس سُہ گریُک ماحولُک زندان چھُ، یہِ چھُ اتٮ۪تھ مکتبس منٛز یوٗتاہ گژھان الحمدللہ انکریج کہِ یہِ چھُ بنان أتھۍ گرس منٛز شمع، یہِ چھُ پننِس مٲلِس ماجہِ تہِ تربیت کران، یہِ چھُ ماحول تہِ کریٹ کران نوٚو، اور یہِ چھُ الحمدللہ یہِ بچہِ امہِ قرآن کہِ برکت، امہِ تلاوت کہِ برکت، امہِ دیٖن کہِ برکت پنُن ماحول تہِ کران صاف۔ مگر کمہِ سۭتۍ؟ چھِنہ أسۍ سُہ نظم پران، "لب پہ آتی ہے دعا بن کی تمنا، زندگی۔ کیٛازِ؟ شمع چھُ پنُن پان زالان، مُفت چھُنہٕ زالان، مگر دُنیاہس چھُ روشنی۔ بس وٕنکیٚس چھُ یہِ، بس بہٕ کرٕ وۄنۍ بچن سۭتۍ کتھ انشاءاللہ۔ نہج البلاغہ، کیٛازِ امیر المومنین علیہ السلام سُنٛد شب چھُ۔ اَسہِ چھُ، امیر المومنین اوس پننہِ وقتہٕ مظلوم، مگر وٕنکیٚس تہِ چھُ اَسہِ مظلوم۔ مثلاً، یہِ تُہۍ نہج البلاغہ کِتاب، جارٕچ، شۄنٛگ سا عٲش کٔرِتھ۔ بوزان چھِوا گوٚبرِو؟ ییٚمہِ ساتہٕ تِم مٔچھ آیہِ، یہِ بیٖٹھ أمۍ سٕنٛدِس دوستس، أمِس اِنسانس بٕتھِس پٮ۪ٹھ، ہاپُت چھُ کران یِتھ پٲٹھۍ۔ مٔچھ چھِ ژلان ہوکُن، یہِ چھِ یِوان بیٚیہِ۔ أمۍ ییٚلہِ بیٚیہِ کوٚر، یہِ چھُنہ بیوقوٗف زانٛہہ، ہے، میون دوست کوٚر أمۍ تنگ، بہٕ ترٛاوَن نہٕ یہِ مٔچھ۔ ییٚلہِ أمِس نستہِ پٮ۪ٹھ بیٖٹھ، یہِ گوٚو تہٕ اوٚنُن پَل۔ دوٚپُن، بہٕ ترٛاوَن نہٕ وۄنۍ یہِ مٔچھ کِہیٖنۍ۔ یُتھُے أمۍ پَل لگوو، مٔچھ ژٔج تہٕ دوس آے سون زُو فدا امیر المومنین علیہ السلام۔ یہِ چھُ مثال، مگر آز چھُ ہاپت شکلن منٛز انسان، بیوقوف انسان۔ دپان، یِم بنٲوزیوکھ نہٕ دوس، قطعاً بنٲوزیوکھ یِم دوس۔ دوٚیِم فرماوان امام، وإياك ومصادقة البخيل۔ ایک انسان تھا بڑا، لوگ کہتے تھے اس کو مکھی چوس۔ کنجوس تہِ نہ بنٲوزیو نہٕ گوٚبریو دوستا۔ البتہ اکھ کنجوس اکھ گوٚو، سُہ دی نہٕ رۄپے کُنہِ ساتہٕ۔ نہ، سٹوڈنٹن منٛز، تۄہہِ منٛز چھُ کنجوس کم۔ راتھ کیٛاہ ووٚن مولوی صٲبن، بہٕ کیٛازِ وَنَے؟ راتھ کیٛاہ ہوو سرن کٲم، بہٕ کیٛازِ ہاوَس؟ ہُہ، مےٚ یوت گژھن یہِ نمبر۔ یہِ گوٚو کنجوس۔ اس کے ساتھ مت چلو، بلکہ فرماوان، زکوٰۃ العلم النشر، زکوٰۃ العلم گوٚو ژٕ پھٲلاو، خۄدا دی زیادٕ زیادٕ۔ دپان چھُس، اے میانہِ جگرٕ، يقصدك عنك أحوج ما تكون إليه۔ ییٚلہِ ہا ژےٚ أمِس کنجوس دوستس وِزِ ضروٗرت پیٚیی، یہِ نہ ہایی نہٕ پان تمہِ ساتہٕ۔ کنجوس أمسٕے ونان۔ پس زٕ۔ ترٛیٚیِم فرماوان امام، وإياك ومصادقة الفاجر۔ بدکار تہِ بنٲوزیو نہٕ دوس۔ بدکار کُس گوٚو؟ بدکار یُس غلط کامہِ کرِ۔ مثلاً، نمازِ ہٕنٛز آذان گٔے، یہِ ژلان باغہٕ کِنۍ بیٹ ہٮ۪تھ۔ نہ، تَس مسجد کُن پَکُن۔ بدکار انسان، بدکار ویس گٔے سۄ یۄس بے پردٕ آسہِ۔ ہے، وۄنۍ کیٛاہ گژھِ یہِ ژادر کرنہٕ سۭتۍ؟ آ، یِم گٔے بیکوٲرڈ کورِ، کیٛاہ سا ماڈل چھُ بنُن۔ یہِ گٔے بدکار۔ أمِس سۭتۍ تھٲیزِ نہٕ دوستان کِہیٖنۍ۔ بدکار، یُس رژھا آسہِ کڑان، یہِ چھُ بدکار۔ ماشاء اللہ، نِک نیم تھاوان، چھُنہ لۄکٕٹۍ لۄکٕٹۍ ناو۔ شُرٮ۪ن چھِ یِوان اَسنہٕ ہنا، کیٛازِ یِمن چھِ یِمن دادٮ۪ن ہٕنٛز پتہ، کٔمِس کیٛاہ نِک نیم چھِ یِم تھاوان۔ توے چھُ أکِس والدینس چھُ امام فرماوان، گۄڈٕنِچ ذمہٕ دٲری چھے بچس تھاو رُت ناو۔ امام فرماوان، دپان، ساروی کھۄتہٕ بٔڑ ریسپانسبلٹی چھے ییٚلہِ یہِ بچہِ دُنیاہس منٛز یی۔ حتیٰ اہلِ بیت ٲسۍ، وُنہِ اوس بچہِ آسان پتہٕ دُنیا یِنَے، تِم ٲسۍ بچہِ سُنٛد ناو کران منتخب۔ مگر کِتھۍ ناو؟ حسن، حسین، مگر آز چھِ دَپان، ہے، یِم حظ گٔے پرٛٲنۍ ناو، آز گژھِ آسُن ماڈل ناو۔ کیٛاہ رنچو، چنچو، پھنچو، یِمے نہ۔ یعنی تِم ناو لٲگِکھ وَنٕنۍ وۄنۍ، ویسٹرنن منٛز چھُنہٕ ہونٮ۪ن تِتھۍ ناو آسان۔ أکِس جایہِ اُستاد، مےٚ چھِ واریاہَن جایَن ووٚنمُت سُہ داستان، تہٕ چوٗنٛکہِ میٖلاد چھُ۔ أکِس جایہِ اوس اَتہِ اُستاد، دوٚپُن، مےٚ ہسا ٲس تِمن دۄہن گٲڑۍ 800۔ کیٛاہ ٲسٕم؟ 800۔ دوٚپُن، بہٕ گوس أکِس جایہِ، اَتہِ درٛاے مستوٗرات اَکھ، یہِ چھِ مےٚ پٔتۍ کِنۍ کران 800، 800۔ دوٚپُن، بہٕ پھیوٗرُس کوٚت؟ دوٚپمَس، ہے، وۄنۍ چھُس بہٕ غریٖبٕے، مےٚ چھِ لۄکٹٕے گٲڑۍ، ژٕ کیٛازِ چھُکھ وَنان 800؟ دوٚپمَس، ہے، مولوی صٲب، خۄدایا، استغفر اللہ، بہٕ کَتہِ وَنَے ژےٚ؟ دوٚپمَس، ژٕ کیٛازِ چھُکھ کرٛٮ۪کھ دِوان؟ دوٚپمَس، مےٚ چھُے ناو نیٚچوِس 800۔ دوٚپمَس، ہَتہٕ حظ، یوٗتاہ لوٚت تھوٚو ژٕ ناو، بوٚڑ تھٲیزِ JCB، truck تھٲیزِ، فارچُنر تھٲیزِ، یہِ کیٛاہ بلاے چھِ تَس تھٲومٕژ؟ لہذا امام فرماوان گوٚبریو، صلوات پٔرِو محمد وآل۔ امام فرماوان، فاجرس سۭتۍ نہ پٔکۍزیو نہٕ، بوٗزوا گوٚبریو؟ یُس رژھ آسہِ کڑان، یُس لیٚکہٕ آسہِ کڑان، یُس نہٕ پران آسہِ، یہ اچھا دوست، اس کے ساتھ دور رہو۔ اور ٲخری ژوٗرِم، بس گۄڈٕنیُک کُس ووٚنُن؟ احمق۔ دوٚیِم کُس ووٚنُن؟ کنجوس۔ ترٛیٚیِم؟ ژوٗرِم فرماوان چھُس، وَإِيَّاكَ وَمُصَادَقَةَ الْكَاذِبِ۔ اپُزیٲرِس سۭتۍ تہِ تھٲیزیو نہٕ دوستان۔ یہِ اپُزیور چھُ واریاہ سخت، خطرناک تریٖن نفر آسان۔ اپُزیور، توے فرماو، اگر تمام گۄناہ، تمام کثافت، تمام گندگی أکِس صندوٗقس منٛز بَرو، پتہٕ کروس قُلُف۔ اگر کٲنٛسہِ آسہِ نا یہِ وٕچھُن کہِ یہِ صندوٗق کِتھ پٲٹھۍ کھُلہِ، دپان، یِمن تمام گۄناہن ہُنٛد، یِمن تمام بدبختین ہُنٛد قُلُف چھُ کھُلان تمہِ ساتہٕ، ییٚلہِ انسان اپُز چھُ ونان۔ وۄنۍ وَنہٕ بہٕ والدینن، ییٚمہِ ساتہٕ تُہۍ بَچَس چھِو دِوان وعدٕ، صُبحٲے چھِو دَپان، یہِ گوٚژھ کُنہِ پٲٹھۍ تھپھ، یا اوٚنمَے اَتھ زُو بَہنَے چاکلیٹ، کینٛہہ چھُنہٕ پَرواے، بَچہٕ تہِ چھُ ترٛاوان، شامَس چھُ یِوان، أمِس چھُنہٕ یہِ چاکلیٹ آسان اَتھَس کٮ۪تھ۔ اَکہِ لَٹہِ کوٚرُن، دۄیہِ لَٹہِ کوٚرُن، پَتہٕ چھُ بَچہٕ تہِ اَپُزیور۔ استاد فرماوان، استاد محسن قراتی، دپان، ییٚمہِ ساتہٕ مول آو گرٕ، أمۍ دوٚپ بچن، دوٚپُس، ہے، بہٕ تہِ یِمے۔ لوٚگ شور، دوٚپُس، گوٚبرا، آز اَن أمِس شامس زٕ چاکلیٹ ژےٚ۔ ییٚلہِ یہِ گوٚو، أمِس بِچارس گوٚو مٔشِدٕے۔ ییٚلہِ شامس گرٕ آو، وۄنۍ کوٚرُس بچن سلام، سلام علیکم، ژےٚ ووٚنمَے حظ زٕ، دوٚپنس، چاکلیٹ۔ دوٚپُس، ہتا بہٕ وَندَے جِگر، دوٚپنس، چاکلیٹ۔ دوٚپُس، بابا، ژٕ نہ چھُکھ نہٕ مےٚ صحیح پیار کران، ژٕ ہا چھُکھ اَپُز وَنان۔ بہٕ اوسُس اوترٕ پٔتمہِ لٹہِ نٮ۪ماز جُمعہس پٮ۪ٹھ، دوٚپُکھ، ییٚلہِ مول وَنہِ اَپُز، بچہٕ کَتہِ بَنہِ پٔزیور؟ ییٚلہِ مول گرس منٛز پرِ قرآن بڑِ بڑِ، بچہٕ پرِ تٔمۍ سُنٛد وعدٕ۔ ییٚلہِ موج اصل الفاظ کرِ استعمال، افسوس چھُ یہِ، واقعاً چھُ یہِ افسوس کہِ اَسہِ چھِ ماشاءاللہ بٔڑۍ بٔڑۍ نٮ۪ماز پرن وٲلۍ، روزٕ تھاون وٲلۍ، حج کرن وٲلۍ، مگر ییٚلہِ گرِ چھِ یِوان، تتہِ چھُ شُمُر تہِ تِمن نِش کھوژان۔ اگر مول یی گرٕ، بچن لگہِ تھر تھر، یو تھا آوا، سٲری اژان کوٗنن۔ أمِس تہٕ رامونِس منٛز کیٛاہ فرق؟ أمِس تہٕ ہاپتس منٛز کیٛاہ فرق؟ وۄنۍ اگر مول آسہِ گرِ نٮ۪بر، کوٗر بچہِ آسہِ دپان، ہے بابہٕ کر یی، ہے یہِ کر یی؟ یُتھُے مول یی، یِمن آسہِ آرام یِوان، یِم آسن أمِس أنٛدۍ أنٛدۍ بیٚہوان۔ تُہۍ کٔرِو خیال، أمِس تہٕ وقتہٕ کِس امام سٕنٛدِس غلامس منٛز کیٛاہ فرق چھِ؟ لہذا یِم ژور، یِم گژھن بالکل ایوایڈ کرٕنۍ۔ بس، اکھ کُس ووٚن مےٚ گۄڈٕ؟ تَلہ کٔمِس گوٚو یاد، سُہ وۄتھِ تھوٚد۔ اُٹھو۔ بولو کِس کِس کِس۔ آ۔ کنجوس۔ بدکار۔ وَل سا نہِ ژٕ گۄڈٕ انعام۔ بسم اللہ۔ اللهم صل۔ بیٛاکھ اوس نا نہج البلاغہ، وَل سا گوٚبُر۔ ؤلِو، ؤلِو، ؤلِو۔ صلوات علی محمد۔ اللهم صل علی محمد۔ لہذا اَسہِ پَزِ رٲچھ کَرٕنۍ۔ وۄنۍ یِتھ پٲٹھۍ وٕنی اعجاز صٲب ٲسۍ فرماوان، اَسہِ چھُ ساروی کھۄتہٕ بوٚڑ، أسۍ نہ چھِ خلاف مرثین، نہ چھِ أسۍ خلاف امام بارن، نہ چھِ أسۍ خلاف مساجدن۔ چونکہ ییٚمۍ علم تُج، تٔمِس تہِ آو وننہٕ، ہے، ژٕ بنٲوزِ ہا مسجد، ژےٚ کتھ لٲگِتھ یِم شُرۍ پرناوٕنۍ؟ ہے، ژٕ بنٲوزِ ہا امام بارگاہ، ژےٚ کتھ لٲگِتھ شُرۍ؟ تٔمۍ ووٚن بہتریٖن جملہٕ، دوٚپنکھ، تُہۍ بنٲیِو مسجد، بہٕ بناوکھ نمٲزۍ۔ تُہۍ بنٲیِو امام بار، بہٕ بناوکھ عزادار۔ علامہ عسکری علی اللہ مقامہ چھُ ووٚنمُت، ییٚلہِ ییٚتٮ۪تھ بچہِ مکتب یی، یہِ بوزِ، یہِ پرِ دیٖن، تیٚلہِ اَژِ امام بارس منٛز۔ ییٚلہِ بچہِ یوٚتتھ یی، تیٚلہِ اَژِ مسجد منٛز۔ مگر اگر أسۍ یِمن پروگرامن بندش کرو، یِم پروگرام کرو بند، سٲنۍ امام بار کتہِ گژھن آباد، سانہِ مسجد کتہِ گژھن آباد؟ لہذا اَسہِ چھُ اکھ خیال تھاوُن، ییٚمہِ ساتہٕ یُس وۄنۍ ییٚمۍ نہج البلاغہ لیٚچھ، أمِس اوس ناو سید رضی۔ کیٛاہ اوسُس ناو گوٚبریو؟ سید رضی اوس ناو۔ یِم ٲسۍ بٲے بارٕنۍ۔ ییٚمہِ ساتہٕ شیخ مفید، بوٗزِو یِمن بچن ہٕنٛز قدر، خصوٗصاً والدینن چھُس کران گُزٲرِش، یِم بچہِ چھِنہٕ تُہنٛدۍ بچہِ، بوٗزِو یِم کٕہٕنٛدۍ بچہِ چھِ۔ ییٚلہِ شیخ مفید علی اللہ مقامہ چھُ گرِ، یہِ چھُ خواب وٕچھان، خوابس منٛز وٕچھن حضرت فاطمہ زہرا سلام اللہ، صلوات پٔرِو تس سۭتۍ۔ بس وۄنۍ مۄکلو یِم داستان چھُ وَنُن تۄہہِ خصوٗصاً۔ أمۍ وٕچھ حضرت زہرا سلام اللہ یِوان، مگر کِتھ پٲٹھۍ؟ أکِس دستِ مُبارکس چھُ امام حسن تھپھ کٔرِتھ، بیٚیِس دستِ مُبارکس چھُ امام۔ ییٚلہِ ژایہِ شیخ مفیدی، یہِ تھٲیِو یاد، یُس امام یا معصوم وٕچھ خٲبہِ منٛز، سُہ چھُ معصومٕے آسان۔ معصوم چھُنہٕ بیٚیہِ کُنہِ شکلہِ منٛز یِوان کِہیٖنۍ، نہ یی کانٛہہ معصوم سٕنٛز شکلہِ منٛز۔ أمۍ کٔر سلام، السلام علیک یا بنت رسول اللہ صلی اللہ علیہ وسلم۔ واپس دوٚپنَس، وعلیک السلام یا شیخ۔ دوٚپنَس، حُکُم حض؟ دوٚپنَس، یِم میٲنۍ زُو دان پرناوُکھ۔ جناب شیخ چھُ وَنان، ہتہٕ حض کتہِ بہٕ تہٕ کتہِ حسن تہٕ حسین، باب العلم سٕنٛدۍ فرزند، یہِ گوٚو بیدار۔ وۄنۍ چھُ پریشان، پروردگارا، مےٚ کیٛاہ وُچھ یہِ؟ أتھۍ منٛز چھُ ییٚلہِ نماز صبح پوٚرُن، وۄنۍ ہیٚژُن یِتھَے پٲٹھۍ، چھُ کلہٕ ترٛووُن یِتھَے پٲٹھۍ، اَتہِ گوٚو دۄکھُل باب۔ ییٚمہِ ساتہٕ دروازس پٮ۪ٹھ درٛاو، یِتھَے پٲٹھۍ آیہِ اکھ خاتوٗن، برقہٕ لٲگِتھ، ژادر لٲگِتھ، أمِس أکِس اَتھس کٮ۪تھ جناب سید رضی، بیٚیِس دستِ مُبارکس تھپھ کٔرِتھ جناب سید مرتضیٰ۔ یِہوٚے جملہٕ ووٚنُن یُس فاطمہ زہرا سلام اللہ، دوٚپُس، اے شیخ، یِم پرناوہکھ نا؟ دپان جناب شیخ مفیدن رٔٹِم نالہٕ متہِ۔ بہٕ چھُس یِمن اُستادن ونان، منتظمینن ونان، مسئول ضلعس ونان، یہِ جواب یُس شیخن ووٚن، دوٚپنس، یِم نہ حض چھِنہٕ چٲنۍ اولاد، یِم حض چھِ فاطمہ زہرا سٕنٛدۍ۔ پتہٕ اگر وۄنۍ یِمن بچن مکتب کرو بند، درسگاہ کرو بند، یِمن آسہِ پروگرام، اتھ دِمو نہٕ اہمیت، أسۍ کتھ چھِ دِوان؟ اَسہِ چھا بنان، بہٕ چھُس زیُٹھ امہِ سۭتۍ بنان؟ نہ، مےٚ چھُنہٕ توفیق دِوان جناب زہرا سلام اللہ یِمن بچن خدمت کرُن۔ لہذا بس یہِ ٲخری جملہٕ کر عرض، تُہنٛز زحمت کر تمام۔ علامہ کوثری، زٲنِو نا؟ سُہ اوس ذٲکِر، ذٲکِر اوس ایرانس منٛز، آغائے کوثری۔ سُہ اوس مرثیہ پران۔ امام خمینی رحمت اللہ علیہ سُہ اوس نہٕ کٕہٕنۍ ذٲکِر بہران تھوٚد وۄتھنس، سُہ اوس صرف آغائے کوثری وۄتھان۔ یُتھُے سُہ پرِ السلام علیک یا ابا عبداللہ، امام خمینی اوس چشمانہِ مبارکن پٮ۪ٹھ تھاوان دٔج تہٕ ودان اوس، یُتھ اوس أمِس اثر۔ آغائے کوثریَن کٔر کٲم، أمِس اوس آسان شیڈول واریاہ سخت، یعنی محرم صفر، أمِس ٲس نہٕ فرصت آسان زیادٕ أکِس جایہِ تہِ۔ سٲری ٲسۍ اُمیدوارٕے آسان۔ ییٚمہِ ساتہٕ آغائے کوثری، ییٚمہِ ساتہٕ ووت، أمِس اوس اَکہِ دۄہ پننٮ۪ن محلن تہِ، پنٕنۍ یِم سماجن تہِ دعوتھا کوٚرمُت۔ أمِس اوس پنٕنۍ محلن، پنٕنۍ گامن تہِ کوٚرمُت وۄنۍ دعوت۔ ییٚلہِ اپٲرۍ درٛاو تِمن دۄہن ایرانس منٛز، وٕنکیٚس تہِ، اَتہِ ٲسۍ آسان لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمو تہِ علما کٔڑمٕژ بٔچِیو، الگ علما کٔڑمٕژ، یِمو تہِ جلوٗس، یِمو پرزنو یِمو بٔچِیو، 4 ؤرِش، 5 ؤرِش، 6 ؤرِش بٔچی، یِمو وٕچھ آغائے کوثر، یا چھُ بوٚڑ ذٲکِر، گٔے أمِس پتہٕ پتہٕ۔ دوٚپُس، ہے، اَسہِ تہِ چھِ یہِ سا، اَسہِ تہِ پَر سا مجلِس۔ دوٚپُس، ہے، مےٚ نہ چھُنہٕ گوٚبریو ٹایم کِہیٖنۍ۔ نہ حض، اَسہِ چھُ دیُن۔ یِمو بٔچِیو لوگ أمِس اصرار کَرُن، نہ حض، اَسہِ چھُ دیُن۔ آغائے کوثری چھُ وَنان، اچھا، مےٚ چھُ وۄنۍ نَیہِ ہفتہٕ ییٚمے دۄہ دعوت، تَمہِ دۄہ دِمو بہٕ 10 مِنَٹ، زیادٕ چھُم نہٕ وقت کِہیٖنۍ، مگر بہٕ پَرو سلامٕے۔ دوٚپُس، اَدٕ سُے گوٚو واریاہ۔ دَپان، آغائے کوثری درٛاو، یِمو بَچو لٲج وۄنۍ کَرٕنۍ تیٲری۔ یِم گٔے گرٕ، ووٚنُکھ ماجہِ، ژےٚ چھے زٕ ژادرٕ اَنٕنۍ، اَکھ دِ یوٗرۍ، بیٛاکھ لگی ژےٚ۔ یِتھَے پٲٹھۍ مالیو دوٚپ یِمن، وَلہ گوٚبریو، أسۍ ہا کَرو پانَے۔ دوٚپُکھ، نہ، اَسہِ چھُ کوٚرمُت دعوت۔ یِمو اَنہِ ماجٮ۪ن ہٕنٛز ژادرٕ، بنووُکھ سایبان۔ اَتھ سایبانَس پٮ۪ٹھ روزِ کورِ بٔچی پیاران۔ یُتھُے یہِ وقت ووت، مختصر چھُس کران عرض، جناب یہِ ذٲکِر کوثری صٲب آو، دَپان، یُتھُے یہِ یِمن نِش ژاو، وۄنۍ اوس برابر وقت، یِم چھِ وٕچھان تہٕ یہِ ژاو، یِمو تھٲو أمِس کُرسی ہنا تہٕ بیوٗٹھ۔ اَمہِ پتہٕ چھُ آغائے کوثری پران سلام یٔژ، السلام علیک یا ابا۔ ہورٕ وٕچھُن بٔچی بَڑِ بَڑِ وَدان، ہائے مظلوم، یِم چھِ کرٛٮ۪کہٕ اورٕ دِوان۔ ہُہ چھُ پران السلام علیک یا ابا عبداللہ، یِم چھِ وَنان ہائے بیکس۔ السلام علیک یا ابا عبداللہ، ہائے تریشہِ ہوٚت، ہائے بۄچھِ ہوٚت۔ علامہ کوثری گوٚو پریشان، یہِ کیٛاہ دٔلیٖل گٔے؟ خیر، مۄکلٲے یِم پنٕنۍ 10 منٹ، یُتھُے مۄکلیو، اَمہِ پتہٕ أنِکھ أمِس چاے۔ أمۍ رٔٹ چاے برونٛہہ کنہِ، مگر اتھ منٛز چھُ چوٗنٛکہِ واریاہ نقلہٕ قول، اکھ چھُ یہِ کہِ أمۍ دوٚپ، یہِ ٲس سرد۔ أمۍ چیٚیہِ نہٕ کِہیٖنۍ، یِمن ووٚن بچن، "دِیِو سا، دِیِو سا باقین۔" أمۍ ترٛوو وَتہِ یہِ پتھ کُن پتھر۔ پتہٕ دوٚپُن، "رٔٹِو سا گوٚبریو، شُکریہ، اصل چاے ٲس، مگر چیٚین نہٕ کِہیٖنۍ۔" وۄنۍ یُتھُے درٛاو، یِم وَژھس وۄنۍ بٔچی، یِمو اوس کیٛاہ تام ہدیہ دیُتمُت، دوٚپُس، "نہ،" دوٚپُس، "نہ حظ، اَسہِ چھُے تھوٚومُت، یہِ رَٹ۔" کینٛہہ وقت گوٚو، ییٚلہِ دٔہِم تہِ مۄکلیو، کٔہِم، بٔہمہِ چھُ وٕچھان آغائے کوثری خواب۔ خوابس منٛز وٕچھان حضرت فاطمہ زہرا سلام اللہ علیہا۔ دپان چھِس، "آغائے کوثری، کۭژٕ مجلس پرن؟" دوٚپنس، "یا بنت رسول اللہ، واریاہ، مےٚ چھُنہٕ وۄنۍ شُمارا کِہیٖنۍ۔" دوٚپنس، "مگر ییٚتہِ نہ چھے نہٕ کٕہٕنۍ مجلس لیکھِتھ۔" دپان، آغائے کوثری چھُ ودان۔ دوٚپنس، "کٕہٕنۍ چھَنہٕ؟" دوٚپنس، "نہ، اکھ ہا چھے، یۄس تِمن بچن منٛز پٔرٕتھ۔ سۄے یوت چھے ییٚتہِ لیکھِتھ قبوٗلیت۔" اَمہِ پتہٕ چھِس وَنان، یہِ بوٗزِو، دَپان چھِس، "مگر بہٕ چھَسے ژےٚ سٮ۪ٹھاہ ناراض گٔمٕژ، شِکوٕ چھُم ژےٚ، شِکایت چھےٚ۔" دوٚپنَس، "مےٚ کیٛاہ حظ کوٚر؟" دوٚپنَس، "سۄ چاے کیٛازِ چیٚیَتھ؟" دوٚپنَس، "مےٚ حظ ٲس سرد باسے مےٚ، تَوَے چیٚیہِ مےٚ۔" دوٚپنَس، "سۄ ٲسٕے مےٚ پنٛنیو اَتھو بنٲومٕژ۔" لہذا بچن ہٕنٛدٮ۪ن محفلن منٛز کٔرِو شرکت۔ یِم چھِ بے ریا آسان، یِم بچہِ۔ یِمن نِش چھُ حقیٖقتاً واتان اہلِ بیت، یِمن نِش چھُ حقیٖقتاً فاطمہ زہرا سلام اللہ علیہا واتان۔ کیٛازِ یِمے چھِ اَسہِ پِلرس پگاہ پننہِ فیوٗچرٕکۍ، یِمے چھِ اَسہِ عزادار، یِمے چھِ پگاہ مرثی خوان، یِمے چھِ پگاہ نوحہ خوان، یِمے چھِ اَسہِ پگاہ قاریان، اور یِمے چھِ پگاہ امام زمان علیہ الصلوۃ والسلام سٕنٛز اُمید چھِ۔ بس پروردگار عالم دِیِن توفیق انشاءاللہ الرحمن۔ خداوندا بحق حضرت زہرا سلام اللہ علیہا یِمن سانٮ۪ن بچن بچین کر علمُک تہٕ کامیٲبی ہُنٛد بہار عطا۔ خدایا شفیع زہرا سلام اللہ علیہا۔ خداوندا یِمن بچن چھُ امتحان، رنگ رنگ امتحان، زندگی ہٕنٛدۍ امتحان، سکوٗلن ہٕنٛدۍ امتحان نزدیٖک چھِ خدایا، دِوان چھُ، مسافری منٛز چھُ طالب علم۔ خدایا، بدست مبارک امیر المومنین باب العلم، خدایا، یِمن کر کامیٲبی تہٕ کامرٲنی عطا۔ خداوندا، یِم بٮ۪مار چھِ گرن منٛز، ہسپتالن منٛز، کیازِ یِمن بچن ہُنٛد آمین چھُ سٮ۪ٹھاہ خۄش خدایس۔ پروردگارا، لا علاج گٔمٕتۍ بٮ۪مار ہسپتالن منٛز، گرن منٛز، یتھ محفل منٛز، یتھ خدایا گامس منٛز کانٛہہ بٮ۪مار، بحق امام زین العابدین علیہ الصلوۃ والسلام پننہِ دوا خانُک دوا کر عطا، پننہِ شفا خانُک شفا کر نصیب۔ یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، شفیع یتیمان زہرا سلام اللہ علیہا۔ خدایا، تِہنٛزٕ کۄچھِ کر آباد۔ یِمن اولاد سوٗزتھ تِم رچھُکھ ازہر بلا۔ رہبر معظم، مراجع کرام، علماء دین رچھُکھ اَسہِ ازہر بلا۔ خداوندا، یس یہِ مشکلاتس کر آسان۔ اَسہِ کر حج بیت اللہ زیارت 14 معصومین پاک علیہ السلام نصیب۔ خداوندا، ظلم تہٕ ظٲلم کر فنا، حاکم عادل کرُن عطا۔ پروردگارا، بحق زہرا سلام اللہ علیہا، یِمن سانٮ۪ن بچن، بچین، سانٮ۪ن بزرگن، جوانن علم پرنُک، قرآن پرنُک، دین پرنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔